ییٚمۍ مٲلۍ پننِس اولادس حرام دیُت، موٚکُر دِژمٕژ، کوئی امید مت رکھنا، کل یہ اولاد، کل یہ آپ کا بچہ آپ کے ساتھ وفا کرے گا۔ یہِ کرِ نہٕ وفا، ییٚلہِ أمِس پاک یی دِنہٕ، اتہِ نیرِ رُتُے رُت۔ مہ کر رۄپیو دۄہ وقتی خوشی موٗجوٗب دُنیا پنُن برباد کینٛہہ، ٲخرت پنُن برباد کینٛہہ۔ ہم بھوکے رہیں گے، ہم پیاسے رہیں گے، أسۍ کھٮ۪مو کٲشِر پٲٹھۍ ہاکہٕ بتَے، مگر حرام کھٮ۪مو نہٕ۔ ہم ایک ٹائم بھوکا رہیں گے، یہ سوچ، یہ فکر بناؤ، پنٕنۍ اخراجات، پنٕنۍ بیسک ضروریات کرو کم، مگر حرام کھٮ۪مو نہٕ۔ ضروٗری چھُنہٕ 30,000 ہُنٛد موبایل تھاوُن، 5,000 ہُنٛد تھاوو، مگر تھپہٕ دِمو نہٕ۔ تھپہٕ دِنس چھُنہٕ عادت کرُن کینٛہہ، تِکیازِ ییٚتہِ تہِ دُنیا پتہٕ برباد۔ یُس یہِ حرام تہٕ تھپہٕ چھُ دِوان، واللہ گارنٹی کے ساتھ کہتا ہوں، منبرِ رسول پتہٕ تٔمِس پتہٕ سکوٗن میلہِ نہٕ۔ یہِ ما چھُ باسان، یہِ چھُ تھپہٕ دِوان تہٕ یہِ آسہِ خۄش، یہِ چھُ 10,000 وٹان۔ یاد رکھیں، احادیث مبارکہ کو مطالعہ کرنے کے بعد، قرآن پاک مد نظر تھاونہٕ پتہٕ، اسلافن ہٕنٛز سیرت اقوال مد نظر، دعوے کے ساتھ، یُس حرام کھیٚیہِ، تھپہٕ دی ہورٕ تہٕ یورٕ، اگرچہ وہ دھن، دولت، سرمایہ، اثاثہ، پراپرٹی تہِ جمع کرِ، بینک بیلنس بنایہِ، واللہ سکوٗن میلٮ۪س نہٕ۔ تتھ برعکس، ییٚمۍ حلال کھیوٚو، پاک ژھوڑُن، خوٗن کوٚڑُن، تٔمِس آسہِ الگٕے سکوٗن اکھ۔ عبادتس منٛز تہِ دِلس تہِ سکوٗن، دُعاہن تہِ قبوٗلیت۔ مگر کیٛاہ، یہِ چھُ سُہ وقت، نبی رحمت صلی اللہ علیہ وسلمو چھُ آز برونٛٹھ 1450 ؤری اطلاع تہٕ خبر دِژمٕژ۔ دوٚپُکھ، یأتی علی الناس زمان، عنقریب واتہِ لُکن پٮ۪ٹھ سُہ دور اکھ، وقت اکھ، ٹایم اکھ یی سُہ۔ کیٛاہ حض ٹاٹھۍ نبی صلی اللہ علیہ وسلم؟ دوٚپُن، لا یبالی المرء ما اخذ منہ امن الحلال او الحرام۔ انسانس آسہِ نہٕ کٕہٕنۍ پرواہ، سُہ سونٛچی نہٕ، نہ کرِ فکرٕے کمِچ کہِ مال کتہِ اوٚنُن، یہِ اوٚنُن، یہِ چھا حلال کِنہٕ یہِ چھُ حرام، بس آنا چاہیے۔ ہۄتھ گٔژھ مسیج یِنۍ، بیٚیہِ گٔے 10,000 جمع، بیٚیہِ گٔے 5,000 جمع، چندس گوٚژھ کینٛہہ گژھُن۔ دوٚپُن، امِچ آسہِ نہٕ کٲنٛسہِ فکر، یہِ حلال چھا یا۔ دوٚپُن، یہِ چھِ قیامتٕچ نِشٲنی۔ یأتی علی الناس۔ نہ، مثال، تۄہہِ چھُو میانہِ کھۄتہٕ زیادٕ تجرُبہٕ دُنیاہَس منٛز، وٕنکٮ۪ن چھا یِہوٚے وقت؟ پونٛسہٕ یِنۍ، کانٛہہ چھا وَنان، ہے، یہِ کیُتھ، یہِ چھا حلال، یہِ کَمہِ؟ کیٛازِ یہِ آو نَے؟ شامَن وات گَرٕ، یہِ آو، بہٕ آو تہٕ یکدم دستارخانَس پٮ۪ٹھ وۄٹھ۔ یہ فکر ہی نہیں، نہ باپ کو ہے، نہ بیٹی کو ہے۔ سٲنۍ موج کیٛاہ چھَنہٕ یا کٲنٛسہِ ہٕنٛز خاندارِنۍ کیٛاہ چھَنہٕ، شامَن ییٚلہِ کینٛہہ تہِ غذا ووت، أکِس خاندارنہِ ہُنٛد چھُ حق بنان، سۄ گٔژھ پننِس خاندارس پرٛژھ گٲر کرٕنۍ، یُس ژےٚ عیالس یہِ کھٮ۪ن چٮ۪ن اوٚنُتھ، یہِ چھا حلال کِنہٕ نہٕ؟ آج ہماری ماں بہنیں سپورٹ چھِ کران تِم خاندارس، بس سُہ گوٚژھ اَنُن، کھیٚشا کھیٚشا سارُن، تاکہ ہو سکتا ہے یہِ مرد ہیٚکہِ ڈٔلِتھ تہِ اورٕ یورٕ وقتاً فوقتاً۔ مگر اگر أمِس لاکم چاڑن والِس سۄ آسہِ، سۄ کران چھِ أمِس پرٛژھ گٲر سوال، مگر بدل چیٖزن، مگر یتھ چیٖزس نہٕ کینٛہہ، یُس ژےٚ یہِ گرٕ آسہِ اوٚنُتھ، چاہے گاڈٕ أنۍ تھا، ماز أنۍ تھا، کۄکُر أنۍ تھا یا باقٕے سامان أنۍ تھا، کیٛاہ یہِ اوٚنتھا ژےٚ حلال وتو کِنہٕ نہٕ؟ اللہ۔ ییٚلہِ أمِس یہِ سوال گژھِ ہا دوٚیمہِ لٹہِ، منٛزٕ چھُ یہِ سونٛچان، نہ، بہٕ نِمہٕ نہٕ یہِ گرٕ یہِ چیٖز، تِم کھٮ۪نم نہٕ یہِ چیٖز۔ اللہ۔ تِکیٛازِ یِہوٚے حلال رِزقٕے تہٕ روزی چھِ سۄ، ییٚمہِ سۭتۍ رِزقس برکت چھِ گژھان، ییٚمہِ سۭتۍ دُعا چھُ قبوٗل گژھان۔ حضرت سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، حدیث پاک چھُ، توجہ سان لگس، حدیث رسول، اللہ کے نبی صلی اللہ تعالیٰ علیہ وسلم نے فرمایا، ان اللہ تعالیٰ طیب ولا یقبل الا طیب۔ پروردگار چھُ پاک، طیب، طاہر، ولا یقبل الا طیب۔ سُہ رب کریم چھُ صرف پاکٕے قبوٗل کران، موٚکُر کرِ نہٕ سُہ قبوٗل۔ یہِ پاک حلال آسہِ، سُہ ییٚلہِ تُہۍ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کٔرِو، سُہ گژھِ قبوٗل۔ کوئی حرام کمائے، پھر مسجد کو دے دے، درسگاہ کو دے دے، فی سبیل اللہ خرچ کرے، کانٛہہ ثواب چھُ تٔمِس تتھ؟ ییٚمۍ حرام مال جمع کوٚر، پتہٕ دی مسجد، اتھ چھنہٕ ثوابٕچ اُمید۔ علماء دپان، ییٚمۍ حرام مال روٚٹ، یِم چھِ حرام چھِ 500 رۄپیہِ، پتہٕ دپو یِم دِم مسجد، اتھ میلن ثواب۔ اللہ تعالیٰ بچٲیِن، دپان یہِ چھُ انسانس کفرس نزدیٖک نِوان۔ اتھ چھُنہٕ ثواب کینٛہہ۔ وۄنۍ اگر کٲنٛسہِ چھُ حرام، أمِس میلیو توفیٖق، نہ، مےٚ کوٚرمُت چھُ غلط۔ أمِس چھُ یِم حرام مال کٔمِس نِش؟ ییٚمِس یِم غصب چھُ کوٚرمُت، أمِس تھپھ چھَنہٕ دِژمٕژ، ییٚمِس کھیوٚمُت چھُن، ہڑپُن چھُ، تٔمِس دِیِن واپس۔ اگر نہٕ سُہ دُنیاہَس منٛز موٗجوٗد چھُ یا پتہ چھِنہٕ کٕم چھِ، أمِس چھُ قرآن، حدیث، شریعت دِوان حُکم، تیٚلہِ اگر کُنہِ جایہِ غریٖب چھِ، تِمن دِ، مگر ثواب کہِ نیتہٕ نہٕ۔ یِتھ کٔنۍ أسۍ گندگی چھِ آسان، ہاں، یزارس، فراک، پھرنس لٲرِتھ، پتہٕ ییٚلہِ چھلان چھِ، کمہِ نیتہٕ؟ یہِ گندگی گٔژھ مےٚ نِش دوٗر۔ یہِ گٔژھ دوٗر۔ یِتھَے کٔنۍ چھُ حرام مال، یہِ چھِ گندگی، یَتھ دوٚپ، "ولا یقبل الا طیب۔" خۄداے چھُ پاکٕے حلال کمٲیی قبوٗل کران، سۄے چھَس پسندیدہ۔ پتہٕ فرمان نبی رحمت صلی اللہ تعالیٰ وسلم أتھۍ حدیث پاکس منٛز، صحیح مسلمس منٛز حدیث پاک، شرف الدین یحییٰ نووی رحمۃ اللہ علیہ اربعین نوویس منٛز تہِ حدیث پاک درج کران، سند متن اعتبار صحیح حدیث، فرماوان، ان اللہ تعالیٰ امر المرسلین، ان اللہ تعالیٰ امر المؤمنین بما امر اللہ المرسلین۔ پروردگارن دیُت پننٮ۪ن خاص مومن بندن تمی چیٖزُک حُکم، ییٚمہِ چیٖزُک پننٮ۪ن اولو العزم پیغمبرن دیُتُن۔